تۄہہِ اوس میون گوٚبُر ونان ونٛدٕ چھُ، یتھ ٲسۍ ونان برونٛٹھ بیٚہنہٕ کال، ژٲنٛگِج ٲسۍ وونان، پتٕج ٲسۍ وونان، کالچن ٲسۍ تُلان یوسف نام، ختیٖج نام، دلیٖل اوس ونان بٕڈبب۔ پتہٕ اوس جِنن ہٕنٛز دلیٖل ونان۔ تِم کِتاب رایہِ وۄنۍ۔ تِم کِتاب چھنہٕ وۄنۍ اویلیبل۔ وۄنۍ کۄس کِتاب چھِ اویلیبل؟ قرآن پاک۔ وۄنۍ گوٚو کالچس عیالس منٛز بِہُن، اکھ اکھ آیت کریمہ ہیٚچھناوُن، اکھ اکھ حدیث مبارک ہیٚچھناوُن۔ بہٕ اوسُس وُنۍ کتہِ مسجد شریفس اندر پننِس درسگاہس انسپیکشن کران۔ بہٕ اوسُس تِمن گوٚبرن وُنۍ ونان، دپان اوسُکھ، وۄنۍ گوٚو یورٕ گٔژھِتھ گرٕ گژھُن، پتہٕ گٔے یہِ ان پڑھ موج ہیٚچھناوٕنۍ۔ گوٚبُر میون، یتھ کیٛاہ چھِ ونان؟ تِم ٲسۍ ونان تکبیرِ تحریمہ۔ مےٚ دوٚپمکھ، یورٕ گٔژھِتھ ؤنۍزیو پننہِ ماجہِ تہِ، دٔپۍزیوس، یتھ چھِ ونان ممی، یتھ چھِ ونان امی، یتھ چھِ ونان بیٚیہِ کینٛہہ۔ کیٛاہ؟ بوبہٕ ووبہٕ ما چھِ وۄنۍ وننٕے؟ توے ووٚن نہٕ مےٚ بوبہٕ۔ اتھ چھِ ونان امی، ممی، کیٛاہ تام، جاجی، جاجی، خبر کیٛاہ۔ اللہ تعالیٰ بہتر زان۔ أڑۍ ونان دیدی۔ دیدی گژھِ ونُن؟ ارے، یہ بد تہذیبی ہے، یہ تہذیب نہیں ہے۔ ٹوٹھ چھُ اصل لفظ، مول چھُ اصل لفظ، ابا چھُ اصل لفظ، اما چھُ اچھا الفاظ۔ رٕتۍ۔ یِم لفظ گژھن نہٕ غٲرن ہٕنٛدۍ نقل کرٕنۍ۔ یہِ چھُ غٲرن ہٕنٛدۍ یِم الفاظ۔ ڈیڈی، کینٛہہ تامتھ، کینٛہہ تامتھ۔ پنُن تہذیب دِیِو پننٮ۪ن بچن۔ یِم زٲنِو ہلکہٕ کینٛہہ، یُتھ نہٕ تۄہہِ خیال آسہِ، یہِ چھُ ہلکہٕ۔ یہِ چھِ یِتھَے پٲٹھۍ یِم پنٕنۍ سِوِلایزیشن کوٚر ٹرانسفر کران سٲنِس ذُریتس منٛز۔ اوے چھُ مشرف گژھان وٕنکیٚنس سٲنِس جوانس۔ تَلہٕ حظ أمِس ؤنِو، پننِس جوانس ؤنِو۔ دٔپِوس، ییٚلہِ بُزرگانِ دیٖن کٔشیٖرِ اندر چھِ آمٕتۍ، تَلہٕ سا ژٕ وَن سَنہٕ پَنُن۔ تَلہٕ سا کانٛہہ وَنہِ نہٕ ییٚتھٮ۪نَس، ییٚلہِ بُلبُل شاہ چھُ یور آمُت رحمتہ اللہ علیہ، سُہ کُس سَنہٕ اوس؟ پتہ چھا؟ سُہ کۭتِس کالس روٗدمُت کٔشیٖرِ منٛز؟ پتہ چھا؟ تَلہٕ سا امیر کبیر میر سید علی ہمدانی رحمتہ اللہ علیہ کر آمُت یور؟ تَلہٕ سا وَن۔ تَلہٕ سا بیوٗرِس اندر اگر وُنہِ وَنوس پاور کر چھُ ووتمُت، سارنٕے آسہِ پتہ۔ وَن سا بیوٗر کر آیہِ وَتھ، میکڈم کر ترٛووُکھ؟ ویٖرِس حظ، ہتَے زٕ نہٕ تۄہہِ ہتَکھ گژھِو۔ پتہٕ وَنوس وَن، قرآنِ پاک چھُ گوٚمُت دۄن شہرن اندر نٲزِل۔ اتھ چھِ دۄیہِ قٕسمٕکۍ سوٗرٕ، اکھ چھِس مکی سوٗرٕ، بیٚیہِ کٕم چھِس؟ وَن سا مکی سوٗرہ شریف کۭتیاہ چھِ؟ وَن سا مدنی سوٗرہ شریف کۭتیاہ چھِ؟ وَن مختلف فیہا کۭتیاہ چھِ سوٗرہ شریف؟ تَلہٕ سا وَن۔ یِم ہیٚچھنٲیِو پنٕنۍ بچہِ۔ درسگاہ چھُ امے خٲطرٕ، اجتماع چھُ امے خٲطرٕ، کلاسز چھِ امے خٲطرٕ۔ ؤلِو سا، ؤنِو ما معنی القرآن، ؤنِو سا صلات، یۄس أسۍ نماز چھِ پران، اتھ چھِ أسۍ ونان، نماز چھُ امیُک ترجمہٕ، چھُس نا؟ اصل کیٛاہ چھُ امیُک لفظ؟ صلات۔ ؤنِو سا صلاتس کٔژ معنی چھِ، کٔژن معنہن منٛز چھُ قرآنِ پاکن یہِ استعمال کوٚرمُت؟ یہِ وراثت دِیِو پننٮ۪ن بچن۔ از کس وراثت چھِ أسۍ دِوان؟ از چھُس بہٕ پنُن بچہِ ایڈمٹ کران کوچنگ سینٹرس اندر۔ از چھُ 6:35 پران أسۍ فجر نماز، 4 بجے پٮ۪ٹھ چھُ کے پی روڈس پٮ۪ٹھ ٹرانسپورٹ پکان۔ امہِ موٗجوٗب أمِس چھُ botany class, zoology class, physical class, mathematics class. أمِس چھُ 5 بجہِ یِوان سر، ییٚمِس ٹارگیٹ چھُ یتھ سیزنس اندر چھِ مےٚ 10 لچھ رۄپیہِ جمع۔ یہِ چھُ فجر قضا کران، یہِ چھُ نیران 4 بجہِ پننہِ گرِ، 5 بجہِ چھُ أمِس فزکس کلاس۔ اور یہِ تہِ چھِ انفارمیشن، ییٚمِس نہٕ گٲڑۍ چھِ اویلیبل آسان، سُہ مول چھُ تیوٗت اتھ اندر ایکٹیو، سُہ چھُ دِوان سی آر پی ایف گاڑِ اتھٕ، دپان چھُکھ، یہِ میٲنۍ کوٗر وٲلۍ تُہن فلٲنۍ کوچنگ سینٹرس تام۔ کتھ چھو فکرِ تران؟ مگر قرآنِ پاک ما تگہِ تنٕے أمِس 40 وُہرِس پرُن، الحمد شریف ما تگہِ تنٕے پرُن۔ نیٚچوٗ ووت خاندرس، أمِس چھَنہٕ وُنہِ پتہٕے مسجدِ ہُنٛد دروازٕ۔ پتہ چھا سا؟ أمِس چھَنہٕ پتہٕے خۄفتن کر چھُ۔ تَلہٕ سا یورٕ گٔژھِتھ پرٛژھِو پننٮ۪ن اولادن، دٔپِوکھ، خۄفتن نماز کٔژِ بجہِ چھِ از پرنہٕ یِوان؟ کٔژ نفر چھِ آسان بیوٗرِ مسجدِ منٛز؟ یہِ چھُنہٕ کمال، از چھُ اجتماع نفر 100، نفر 200، نفر 400۔ یہِ چھُنہٕ کمال۔ کمال چھُ کہِ أسۍ وٕچھو، میٲنۍ مسجد چھا میانہِ خۄفتن سۭتۍ آباد، میانہِ فجرٕ سۭتۍ آباد، میانہِ ظہرٕ سۭتۍ آباد؟ نیٚچوٗ أنِوُن تھپھ کٔرِتھ۔ یہِ چھا مزٕ لگنہٕ خٲطرٕ ووٚنمُت محمد رسول اللہ صلی اللہ علیہ وسلم، "مروا اولادکم بالصلاة وهم ابناء سنین"؟ ییٚلہِ 7 وُہُر واتی، أمِس کٔرۍزِ نمازِ ہُنٛد عادت، یہِ أنۍزٮ۪ن پانس سۭتۍ۔ یہِ چھا مزٕ لگنہٕ خٲطرٕ بوزُن؟ محمد رسول اللہ صلی اللہ علیہ وسلم اوس گرِ ارادٕ کٔرِتھ یِوان، بہٕ پرناو زیٖٹھ نماز۔ کیٛاہ پرناو؟ زیٖٹھ نماز۔ اتہِ ییٚلہِ مسجد منٛز ٲسۍ واتان، تکبیرِ تحریمہ، اللہ اکبر۔ ییٚلہِ تکبیرِ تحریمہ آسہِ ہے کران محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ رسول اکرم صلی اللہ علیہ وسلم آسہِ ہے لاگان سورہ فاتحہ پرُن، اتہِ آسہِ ہے کٲنٛسہِ گرِ روزان یاد؟ گرِ روزیا کٲنٛسہِ یاد؟ مگر رسول اکرم صلی اللہ علیہ وسلمس ٲس گوشے مبارکن تام آواز واتان۔ اتہِ اوس بچہِ ودان، یُس لۄکُٹ بچہِ اوس آسان ماجہِ اوٚنمُت سۭتۍ دۄد چٮ۪وُن۔ وَلہٕ بہٕ نِمَتھ ژٕ مسجد نبویَس منٛز، وَلہٕ بہٕ ہاوَے مُسلمٲنی کَتہِ چھِ ہیٚچھان۔ اَسہِ تہِ نیوٗ پَنُن بَچہِ، کوٚت نیوٗ؟ کے پی روڈ۔ کوٚت نیوٗ؟ پرے پوٗر۔ کوٚت نیوٗ؟ راج باغ۔ کوٚت نیوٗ؟ مہاراشٹر۔ کوٚت سوٗز کوٗر؟ ممبے، ممبے۔ وہاں کیا چل رہا ہے؟ وہاں کیا دکھ رہا ہے؟ وہاں کیا ہو رہا ہے؟ شرم سے سر جھک جاتا ہے۔ بغاوت ہی بغاوت، نافرمانی ہی نافرمانی، سرکشی ہی سرکشی۔ اور ہمارے جو نوجوان وہاں پہ باضمیر پائے جاتے ہیں، دنوں کو روتے ہیں، راتوں کو روتے ہیں۔ کبھی کبھار ہمیں بھی فون کرتے ہیں کہ برائے کرم ریشس تھپھ کٔرِتھ کٔرتو کٔشیٖرِ ہٕنٛدِس مٲلِس زارٕ پار۔ دٔپتوس، اگر زٕ کلاس کمٕے پرِ ہے، مگر چانہِ نگرٲنی منٛز گوٚژھ پرُن۔ کتہِ؟ کٔشیٖرِ اندر۔ امہِ خٲطرٕ چھُ تیار مول، دپان چھُ، ادٕ گٔژھتن کیٛاہ گژھِ، ییٚمِس چھُ فلٲنۍ ایگزام کوالیفاے کرُن، فستٲنۍ ایگزام کوالیفاے کرُن۔ قرآن مت تٔکتن أمۍ سٕنٛدٮ۪ن ژورن نیٚچوٮ۪ن کٲنٛسے پرُن۔ فکرا چھا؟ فکرا چھا؟ أمِس چھا پتہ مےٚ کیٛاہ پرٛژھِ پروردگار؟ مےٚ کیٛاہ دِیہِ پروردگار اگر اولاد مےٚ نافرمان تھوو؟ مےٚ کیٛاہ دِیہِ؟